السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز گاڈَن ہِنٛدۍ کباب بَناوٕنۍ۔ اَمہِ باپَتھ چھِ مےٚ اَکھ گاڈ نِمٕژ۔ یہِ چھَنہٕ کٲشِر گاڈ کینٛہہ، بلکہِ یہِ چھِ مےٚ آز نیٚبرِم گاڈ أنۍمٕژ، تِکیٛازِ اَتھ چھِنہٕ لۄکٕٹۍ لۄکٕٹۍ کٔنٛڈۍ آسان کینٛہہ، اَتھ چھِ بوٚڑُے کوٚنٛڈ آسان۔ تہٕ اَتھ گاڈِ چھِ مَژھ آسان واریاہ اَصٕل، تہٕ یہِ چھِ کباب بَناونہٕ خٲطرٕ سٮ۪ٹھٕے بہتر۔ تَمے کِنۍ زون مےٚ مُنٲسِب زِ آز اَنون نیٚبرِمٕے گاڈ، تہٕ بیٚیہِ چھِ یہِ گاڈ سٮ۪ٹھٕے مَزٕدار آسان، تہٕ قۭمتہٕ کِنۍ تہِ چھِ یہِ سَستہٕ آسان، تِکیٛازِ کٲشِرۍ لُکھ چھِ کَم پَہَن کھٮ۪وان یِم گاڈٕ نیٚبرِمہِ۔ اَسہِ چھِ ییٚتہِ پَنٕنہِ گاڈٕ آسان واریاہ لٔزیٖز۔ چوٗنٛکہِ یُس یہِ گاڈ چھِ، یہِ چھِ واریاہ لٔزیٖز۔ گاڈ کٔر مےٚ گۄڈٕ پوٗرٕ پٲٹھۍ صاف، تہٕ وۄنۍ چھَس بہٕ اَتھ یہِ ڈوٚمب کَڑان۔ اَتھ چھُ سورُے یہِ ڈوٚمب آسان أتھی ۂٹسٕے نِش۔ گاڈ صاف کَران کَرٲنی دِمہٕ بہٕ کینٛہَن ویورَن ہِنٛدٮ۪ن سوالَن جواب۔ سُہیل بٹ صٲبَن چھُ مےٚ اوسمُت پٔتمِس ویٖڈیوَس منٛز سوال کوٚرمُت زِ شُگر بٮ۪مارِ مُتعلِق ؤنۍتو کینٛژھا علاج۔ بھائی، شُگر بٮ۪مارِ خٲطرٕ چھُ ساروی کھۄتہٕ بہتریٖن علاج، آزموٗدٕ علاج۔ شاید ما چھُ یہِ حکیٖمَن ہٕنٛزن طِبَن منٛز تہِ وَننہٕ آمُت۔ اَمہِ باپَتھ چھُ میتھِ بیول اَنُن۔ میتھِ بیول چھُ پیٖسُن یا ثوبوٗتٕے کالہٕ آب گِلاس منٛز ترٛاوُن، صُبحٲے چھِ سُہ آب گِلاس چیوٚن۔ میتھِ بیول ہٮ۪تھ چیٚتو، تَتھ چھُنہٕ پَرواے کینٛہہ۔ وۄنۍ اگر یِتھ کٔنۍ مُشکِل گژھِ، میتھِ بیول تھوٚو پیٖسِتھ، صُبحٲے ترٛوو اَکھ چَمچہٕ آب گِلاسَس منٛز یا ترٛوو ٲسٕے منٛز تہٕ پٮ۪ٹھٕ چوٚس ترٛیشہِ گِلاس۔ مۄختصرن پٲٹھۍ وَنہٕ بہٕ یہِ کَتھ کہِ کُنہِ تہِ پٲٹھۍ چھُ میتھِ بیول استعمال کَرُن شُگر پیشَنٹَس۔ اَمہِ سۭتۍ چھِ واریاہ پیشَنٹ مےٚ وٕچھمٕتۍ رِکَوَر گژھان، تہٕ میون ہسبنٛڈ چھِ اکثر شُگر پیشَنٹَن یہِ علاج وَنان۔ تہٕ بیٚیہِ چھُ مےٚ کینٛہہ ویٖوَر سوال کَران کہِ تُہۍ کَتہِ چھِو روزان؟ جِناب، تُہۍ ؤنۍتو مےٚ گۄڈٕ، تُہۍ کَتہِ چھِو روزان؟ تُہۍ دیٖتو پَنُن سورُے ایڈرَس مےٚ، تہٕ أتی وَنہٕ بہٕ تہِ تۄہہِ، بہٕ کَتہِ چھَس روزان۔ کیٛاہ تُہی ؤنۍتو، سوشَل میٖڈیاہَس پٮ۪ٹھ پَنُن ایڈرَس دیُن چھا جان گژھان؟ تہٕ یُتھ سوال کَرُن چھُ میٛانہِ حِسابہٕ نامُنٲسِب آسان۔ شہزوٗن نوٗری چھِ سوال کوٚرمُت زِ گۄگجَن منٛز چھِ کَڑوہٹ آسان، تہٕ سُہ کِتھ کٔنۍ کَرو یِمَن دوٗر؟ گۄگجَن منٛز چھِنہٕ کَڑوہٹ آسان، البتہ گۄگجَن چھُ مُشُک یِوان۔ تَمہِ باپَتھ چھُ گۄگجَن دٮ۪ل آسان پوٗرٕ پٲٹھۍ تُلُن تہٕ اَدٕ چھِ آسان رَننہِ۔ گۄگجَن چھِ نُنہٕ رَژھِ ہنا تہِ یِوان چھَکنہٕ، یا چھِ کینٛہہ لُکھ، أسۍ تہِ ٲسۍ برٛونٛہہ رَنان گۄگجہِ سِوِتھ، لیکِن بہٕ چھَس گۄگجہِ پوٗرٕ پٲٹھۍ دٮ۪ل تُلان، نہ چھوٚک مےٚ اَتھ نوٗن نہ کینٛہہ۔ تُہۍ تہِ کٔرِو اَکہِ لَٹہِ ٹرٛاے، یِتھ کٔنۍ رٔنِو تُہۍ گۄگجہِ تہٕ ماز، تہٕ تَمہِ پَتہٕ ؤنۍزیو تُہۍ گۄگجَن چھا کانٛہہ کَڑوہٹ روزان۔ سانہِ کٔشیٖرِ ہِنٛز گۄگٕج تہِ چھِ سانٮ۪ن باقیَن سبزیَن مٮ۪وَن ہِنٛدۍ پٲٹھۍ سٮ۪ٹھٕے مَزٕدار آسان۔ یَپٲرۍ کِنۍ چھَس بہٕ گاڈ صاف تہِ کَران۔ گاڈ صاف کَرنَس منٛز چھُ مےٚ واریاہ ٹایم لَگان۔ مٲنۍتو، 1 گَنٹہٕ کھۄتہٕ زیادٕ ٹایم دیُت مےٚ یَتھ۔ تۄہہِ سۭتۍ کوٚر مےٚ تھوڑا سا شِیر، تِکیٛازِ ویٖڈیو گژھِ ہا زیادٕ زیٖٹھ۔ تہٕ گاڈِ منٛز چھِ یہِ آسان اَمہِ چیٖزُک ضروٗری خیال تھاوُن کہِ گاڈِ گژھِ شیہلُن پوٗرٕ وۄتھُن۔ اَدٕ چھِ سٲرٕے محنت رَتھِ کھسان۔ وۄنۍ یِم لۄکچہِ لۄکچہِ بٔچی چھِ، تِمَن چھُ یہِ آسان ہیٚچھناوُن، تہٕ باقٕے چھِ سیٖنیَر لیڈیٖزَن پَتہ آسان کہِ یہِ چھِ موٗڈ کَران پَتہٕ خراب۔ بیٚیہِ چھِ آسان گاڈ، مطلب، اورٕ تہِ رۄپیَن 10 أنۍمٕژ قۭمتی، تہٕ گَرِ تہِ چھُ اَتھ لَگان واریاہ خرچہٕ۔ تیٖل تہِ چھُ اَتھ لَگان، یا گٮ۪و لَگٮ۪س یا تیٖل، اَتھ چھُ واریاہ خرچہٕ لَگان، واریاہ چھِ اَتھ محنت تہِ لَگان۔ یہِ گژھِ پَتہٕ سِنۍ رَژھِ شوٗبدار بَنٕنۍ۔ گاڈ صاف کَرنٕچ کٲم ہیٚژٕن وۄنۍ اَنٛدَس واتٕنۍ۔ گاڈِ اوس یہِ تھوڑا سا چرٕب، یہِ تُل مےٚ أمِس، یہِ تھوٚو مےٚ ٹوٗکرِ منٛز۔ یہِ چھُ واریاہ دَوا یہِ گاڈِ ہُنٛد چرٕب۔ أمِس گاڈِ چھُ، کٲشرِ گاڈِ چھُ دۄد نیران تہٕ أمِس گاڈِ چھِ فیٹ نیران۔ یہِ گاڈٕ چرٕب چھُ صحت خٲطرٕ سٮ۪ٹھٕے مُفیٖد تہٕ کینٛہَن دادٮ۪ن چھُ یہِ دَوا تہِ۔ یَپٲرۍ مۄکلٲو مےٚ وۄنۍ گاڈ صاف کٔرِتھ۔ وۄنۍ نیوٗ مےٚ پُدنہٕ تہٕ دانہِ وَل، اَمِچ پٔتٕر کٔر مےٚ جمع تہٕ بیٚیہِ ترٛوو مےٚ اَتھ رُہُن، تازٕ وۄزٕلۍ مرژٕوانٛگن تہٕ أدرَک پیٖس اَکھ۔ وۄنۍ کَرٕ بہٕ یِمَن شرٛاکہِ سۭتۍ نیُک نیُک، واریاہ نیُک نیُک۔ سُہ وٕچھِو تُہۍ برٛونٛہہ کُن، یِمَن کوٗتاہ مٔہِنۍ بَناو بہٕ۔ ماشاء اللہ، یِم چیٖز کٔرۍ مےٚ تیار تہٕ وۄنۍ تُلَکھ بہٕ یِم یَتھ پَلیٹَس پٮ۪ٹھ۔ خۄداے سُنٛد ناو ہٮ۪تھ نِمَن بہٕ وۄنۍ گَنٛڈٕ اَکھ تہٕ اَتھ گَنٛڈَس تہِ کَرٕ بہٕ یِتھَے کٔنٮ۪تھ لۄکُٹ لۄکُٹ۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ پٔتمِس ویٖڈیوَس منٛز ٲس اَسہِ تھایرایڈَس مُتعلِق کَتھ کٔرمٕژ تہٕ پَتہٕ اوس أکۍ ویٖورَن اَسہِ لیوٗکھمُت کومٮ۪نٛٹَس منٛز زِ تھایرایڈ خٲطرٕ چھُ بہتریٖن علاج دانہِ وَل پوڈَر۔ بالکل صحیح چھُ تِمو فرمومُت، تہٕ وۄنۍ ییٚمِس تھایرایڈ آسہِ، سُہ ہیٚکہِ دانہِ وَل پوڈَر اَکھ اَکھ چَمچہٕ صُبحٲے کھٮ۪تھ۔ تہٕ تِمو ووٚن یہِ بہتریٖن علاج۔ یِتھ کٔنۍ اگر کانٛہہ کَتھ چھِ چھیڑان، کَتھِ منٛز چھُ کۄتھ نیران، کٲنٛسہِ نَتہٕ کٲنٛسہِ نِش چھُ نیران کانٛہہ اَصٕل نۄقطہٕ، تہٕ اس لیے پَزَن سوال کَرٕنۍ۔ اگر نہٕ مےٚ نِش تَمہِ سوالُک جواب نیرِ تہٕ کٲنٛسہِ تہِ وِورَس نِش نیرِ، سُہ سوال آسو پَتہٕ وِورَن کُن ترٛاوان۔ جٲیِز تہٕ رٕتۍ سوال کَرنہٕ سۭتۍ چھِ اِنسان سٕنٛز نالیج منٛز وُسعت بَنان تہٕ بیٚیہِ چھُ کانٛہہ مجبوٗر آسان کُنہِ سوالَس جواب ژھانٛڈان تہٕ تٔمِس تہِ چھُ أتی جواب میلان۔ یَپٲرۍ کِنۍ مۄکلو مےٚ گَنٛڈَس نیُک نیُک کٔرِتھ، وۄنۍ تُلَن بہٕ یہِ گَنٛڈٕ تہِ یَتھ پَلیٹَس پٮ۪ٹھ۔ گاڈٕ کباب بَناونٕچ بہتریٖن ریسِپی چھِ مےٚ تۄہہِ سۭتۍ آز شِیر کَرٕنۍ۔ مےٚ چھِ وۄمید زِ یِمَن گاڈٕ کباب بَناونُک شوق آسہِ، یہِ ریسِپی ہیٚچھنُک شوق آسہِ، تِم وٕچھَن یہِ ویٖڈیو غور سان۔ یہِ چھِ سٮ۪ٹھٕے بہتریٖن ریسِپی یُس مےٚ آز تۄہہِ سۭتۍ شِیر چھِ کَرٕنۍ۔ یَپٲرۍ کِنۍ اوٚن مےٚ یہِ گاڈٕ گُرُن تہٕ اَتھ نِمہٕ بہٕ گۄڈٕ یہِ لٔٹ ژٔٹِتھ۔ یہِ ٲس مےٚ تھٲومٕژ راتَس فرٛجَس منٛز، تِکیٛازِ گۄڈٕ پیٚیہِ مےٚ گۄگجہِ تہٕ ماز بَناوُن، تہٕ اس لیے مٔژھ مےٚ اَتھ لیٚدرِ ہن تہٕ نوٗنہٕ ہن، تھٲوٕم فرٛجَس منٛز۔ تہٕ وۄنۍ چھَس بہٕ یَتھ یِم پَکھٕ ژَٹان، یَتھ چھِ یِم پَکھٕ واریاہ دَرِ آسان۔ وۄنۍ چھُ ییٚمیُک کَلُک مسلہٕ۔ برٛونٛہہ تہِ اوس أکِس ویٖڈیوَس منٛز سَخ سوال جواب گوٚمُت کہِ گاڈَن چھےٚ أچھ کَڑان، گاڈٕ چھےٚ ذبح کَران۔ تہٕ أسۍ چھِنہٕ گاڈَن أچھ کَڑان کینٛہہ، گاڈَن چھِنہٕ ذبح کینٛہہ۔ کَٹھ کۄکُر چھُ یِوان ذبح کَرنہٕ، تِتھ کٔنۍ چھِنہٕ گاڈ یِوان ذبح کَرنہٕ کینٛہہ۔ البتہ یہِ ہَن گژھِ اِنصاف کَرٕنۍ، گاڈ گژھِ نہٕ زِندَے کتراوٕنۍ کینٛہہ، گۄڈٕ گژھِ کینٛہَس ٹایمَس ویٹ کَرُن، ییٖتِس کالَس أمِس زُو نیرِ۔ یَتھ ریسِپی منٛز چھُنہٕ گاڈِ ہُنٛد کَلہٕ استعمال یِوان کَرنہٕ کینٛہہ، اس لیے تھاوون یہِ سایڈَس کُن۔ یَپٲرۍ کِنۍ چھِ مےٚ اوٚکژٲرِس ۂر تھٲومٕژ چَمکٲوِتھ۔ اَتھ پٮ۪ٹھ لاگَن بہٕ تٲو تہٕ تایہِ منٛز چھُ مےٚ وۄنۍ ترٛاوُن گٮ۪و چَمچہٕ جورہ۔ گٮ۪و گژھِ گرم تہٕ تَمہِ پَتہٕ چھُ مےٚ یہِ گاڈِ گُرُن اَتھ گٮ۪وَس پٮ۪ٹھ فرٛاے کَرُن ہَنہِ ہَنہِ، یُتھ اَتھ سورُے کوٚنٛڈ نیرِ آرام سان، اَتھ پیٚیہِ نہٕ مےٚ پیٖنٛتہِ پیٖنٛتہِ ژارُن پَتہٕ کینٛہہ۔ وۄنۍ ترٛوو مےٚ یہِ گاڈِ گُرُن ثوبوٗتٕے اَتھ گٮ۪وَس پٮ۪ٹھ۔ وٕچھتو، اَتھ چھِ مےٚ مُسلسل پھِرَن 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 دِنۍ، ییٖتِس کالَس یہِ فرٛاے گژھِ۔ تہٕ فرٛایِنٛگ دوران چھِ اَتھ کینٛہہ خاص سِٹٮ۪پ نِنۍ۔ گاڈٕ کباب بَناونہٕ باپَتھ یُس مےٚ مَس چھِ ضوٚرَتھ، سُہ مَس گژھِ أتھی گٮ۪وسٕے پٮ۪ٹھ تیار۔ یہِ چھُنہٕ مےٚ پَتہٕ الگ پٲٹھۍ دَگُن کینٛہہ۔ وٕچھتو تُہۍ، اَتھ دِژ مےٚ واریاہ پھِرنہٕ، ییٖتِس کالَس یہِ فرٛاے گٔیہِ۔ تہٕ وۄنۍ چھَس بہٕ اَتھ یِم شرٛاکہِ سۭتۍ یِم کَٹ ہی ترٛاوان۔ یہِ گاڈ چھِ بالکل مازٕے ماز آسان۔ کَٹ ترٛاونہٕ پَتہٕ چھَس بہٕ اَتھ یہِ چھِلکہٕ تُلان وۄنۍ تھوٚد۔ ماشاء اللہ، اَتھ چھِ بالکل گژھان آرام سان یہِ چھِلکہٕ الگ، ییٚلہِ یہِ فرٛاے چھِ گژھان۔ اَتھ چھُ لَگان ہَنا ٹایم۔ یہِ چھِ آسان میٖڈیَم فٕلیم پٮ۪ٹھ فرٛاے کَرٕنۍ۔ وٕچھتو تُہۍ، چھِلکہٕ کیٛاہ چھِ اَتھ پانَے گژھان الگ۔ یِتھَے کٔنۍ چھُ مےٚ اَتھ رَژھِ رَژھِ سورُے چھِلکہٕ تُلُن تہٕ سۭتی سۭتی چھُ مےٚ اَتھ پھِرَن پھِرَن تہِ دِنۍ۔ تہٕ یوٗتاہ یوٗتاہ ماز اَتھ پٮ۪ٹھٕ نرم چھُ گژھان، تیوٗتاہ تیوٗتاہ چھِ اَمہِ گاڈِ پٮ۪ٹھ یہِ الگ گژھان۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ اَصٕل بَنان، ییٚلہِ اَتھ شوق تہٕ ذوقہٕ سان محنت یی کرنہٕ۔ یِتھ کٔنۍ اَکھ موج بیٚنہِ کوٗر گَرَس منٛز تیار چھِ کران شوق تہٕ ذوقہٕ سان، أتی چھُ چیٖز بَنان مَزٕدار۔ پھِرَن پھِرَن دِنۍ تہِ تھاو بہٕ اَتھ جٲری۔ وٕچھتو، یَپٲرۍ کِنۍ تہِ چھُ یَتھ یہِ چھِلکہٕ دٮ۪ل گاڈِ ہُنٛد۔ یوٗتاہ گاڈ تَلنہٕ چھِ یِوان، تیوٗتاہ چھِ یہِ دٮ۪ل پَتہٕ وۄتھان آرام سان۔ وۄنۍ دِمہٕ بہٕ اَتھ بیٚکہِ اَندٕ تہِ پھِرَن تہٕ یِتھَے کٔنۍ دِمہٕ بہٕ اَتھ شرٛاکہِ سۭتۍ زیٖر زیٖر، یُتھ اَتھ یہِ سورُے ماز وۄتھِ۔ وٕچھتو تُہۍ، سۭتۍ سۭتۍ چھَس بہٕ اَتھ یہِ چھِلکہٕ رَژھِ ہنا رَژھِ ہنا تُلان، یُس کُنہِ کُنہِ جایہِ روٗزمٕژ چھَس۔ گاڈ رَنَس چھِ محنت، مگر تیُتھُے چھِ گاڈ سٮ۪ٹھٕے جان نعمت۔ شرٛاکہِ سۭتۍ چھَس بہٕ اَتھ یہِ بۄن کُن بۄن کُن یہِ ماز ہن والان، یُس اَتھ تَلنہٕ چھِ یِوان۔ یہِ چھَس بہٕ تھاوان أتی تایہِ منٛزٕے سایڈَس کُن، یہِ چھُنہٕ تایہِ منٛز تھوٚد تُلُن، یہِ دَزِ نہٕ۔ میٖڈیَم فٕلیم پٮ۪ٹھ یا لو فٕلیم پٮ۪ٹھ تھٲو تٲو۔ اَتھ دِمہٕ بہٕ پھِرَن پھِرَن لگاتار، ییٖتِس کالَس یہِ سورُے ماز ترٛایہِ پَتھر۔ اَتہِ گژھِ کوٚنٛڈُے یوت روزُن۔ اَتھ چھُ مےٚ سورُے یہِ کوٚنٛڈ ثوبوٗتٕے نٮ۪بر کَڑُن، تَوَے ترٛٲو مےٚ اَتھ منٛز ثوبوٗتٕے گاڈ۔ سُہ وٕچھِو تُہۍ برٛونٛہہ کُن اِنشاء اللہ رحمان۔ فی الحال چھَس بہٕ اَتھ تُلان یہِ چھِلکہٕ رٔژھِ نہ رٔژھِ نہ۔ ییٖژاہ محنت کَرنُک مقصدٕے چھُ کہِ گاڈٕ مَس گژھِ سٕپیشَل بَنٕنۍ، تِکیٛازِ گاڈٕ کباب چھِنہٕ أسۍ دۄہَے دۄہَے بَناوان۔ کُنہِ کُنہِ بَناوان ؤریَس منٛز دۄیہِ ترٛیٚیہِ لَٹہِ، تہٕ اس لیے گژھِ بَڑٕ سٕپیشَل گاڈٕ کبابَن باپَتھ مَژھ بَنٕنۍ۔ وٕچھتو تُہۍ، یہِ ماز کِتھ کٔنۍ چھُ أمِس گاڈِ الگ گژھان۔ یُس تہِ کانٛہہ ریسپی مےٚ شِیر چھِ کٔرمٕژ تۄہہِ سۭتۍ، بہٕ چھَس تفصیٖلَن وَنان، فُرصت سان وَنان، تِکیٛازِ لۄکچہِ لۄکچہِ بٔچی چھِ، یِم گژھن ہیٚچھنہِ یِم ریسپی، تِکیٛازِ أکِس کورِ چھِ آسان برٛونٛہہ کُن زِندگی ہُنٛد سفر، تہٕ سُہ سفر کیُتھ چھُ آسان، تِمنٕے چھِ پَتہ، یِمو سُہ سفر کوٚرمُت چھُ۔ تہٕ اس لیے گژھن کورٮ۪ن دَپان 99 صِفت آسٕنۍ۔ اگر کانٛہہ اَکھ بٔچی تہِ مےٚ نِش ہیٚچھِ کانٛہہ ریسپی بَناوٕنۍ، سُہ چھُ میٛانہِ خٲطرٕ سٮ۪ٹھاہ خوشی ہِنٛز کَتھ، تِکیٛازِ مےٚ چھِ پنٛنہِ زِندگی منٛز وٕچھمُت کہِ لیڈیٖزَن تفتیٖش کَران خانٛدار، لیڈیٖز خودکُشی یِوان کَرناونہٕ اَتھ پٮ۪ٹھ کہِ رَننُک پاکنُک چھُنہٕ تۄہہِ طور طریٖقہٕ کینٛہہ، ضایع چھُو ژھٕنان کٔرِتھ۔ تہٕ اَمے غرضہٕ بَنٲو مےٚ پٔتمہِ لَٹہِ کٲشرِ توٚملٕچ ویٖڈیو شوقہٕ سان۔ تہٕ مےٚ ٲس فرمٲیش آمٕژ کہِ کٲشُر بَتہٕ کِتھ کٔنۍ چھِ رَنان۔ تہٕ مےٚ چھُ پنٛنہِ زِندگی منٛز اَکہِ لَٹہِ بوٗزمُت زِ اَکھ لٔڑکی کَرنٲو وٲرۍویو خودکُشی اَتھٕے کَتھِ پٮ۪ٹھ زِ تٔمِس اوس کٲشُر بَتہٕ بِچارِ خراب گوٚمُت۔ اللہ تعالیٰ کٔرِنۍ تٔمِس مغفرت تہٕ سانہِ قومچَن کیٛاہ تمام کایناتچَن کورٮ۪ن کٔرِنۍ اللہ تعالیٰ ہُنر عطا تہٕ بیٚیہِ کٔرِنَکھ پَنُن سایہِ۔ وٕچھتو تُہۍ، گاڈِ ہُنٛد کوٚنٛڈ کیٛاہ ہیوٚتُن وۄنۍ الگ گژھُن۔ تہٕ ہَنہِ ہَنہِ چھَس بہٕ اَتھ یہِ مَژھ والان وۄنۍ شرٛاکہِ سۭتۍ بۄن، یُس اَتھ لٲرِتھ چھُ تھوڑا تھوڑا۔ تہٕ یہِ کوٚنٛڈ نیرِ بالکل پوٗرٕ پٲٹھۍ نٮ۪بر، وۄنۍ چھُنہٕ اَتھ یہِ ژارُن کِہیٖنۍ۔ یِتھ کٔنۍ ہٮ۪کو أسۍ بَچَن تہِ گاڈ دِتھ، آرام سان ہٮ۪کَن تِم کھٮ۪تھ، تِکیٛازِ لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن چھُ واریاہ ڈَر آسان کہِ اَسہِ گژھِ کوٚنٛڈ، اَمہِ کِنۍ چھِنہٕ بَچہٕ گاڈ کھٮ۪وان کِہیٖنۍ، ییٚلہِ زَن گاڈ چھِ صحت خٲطرٕ سٮ۪ٹھٕے مُفیٖد، ہر لحاظ چھِ یہِ مُفیٖد۔ مےٚ چھُ بوٗزمُت، خصوٗصاً چھِ گاڈ کھٮ۪نہٕ سۭتۍ یادداشت روزان ٹھیٖک، تہٕ اَمہِ کِنۍ چھِ یہِ بَچَن خٲطرٕ کیو بَڑٮ۪ن خٲطرٕ، پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ تہٕ بیٚیہِ تہِ چھِ اَمِکۍ بے شُمار فٲیدٕ۔ یَپٲرۍ کِنۍ وٕچھتو وۄنۍ، گاڈِ ہُنٛد یہِ کرٛنٛز درٛاو پوٗرٕ پٲٹھۍ الگ۔ پیٖنٛتہِ پیٖنٛتہِ تُج مےٚ اَتھ یہِ سٲرٕے مَژھ تہٕ وٕچھتو تُہۍ، گاڈِ ہُنٛد کوٚنٛڈ کیٛاہ درٛاو بالکل الگ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ دِمہٕ بہٕ اَتھ مَژھِ تھوڑا نظر، کانٛہہ دٮ۪ل رَژھ ما چھِ روٗدمُت، کینٛہہ ما چھُ روٗدمُت۔ یِم دٮ۪لہٕ پیٖنٛتہِ زٕ ترٛےٚ تُلۍ مےٚ اَتھ تھوٚد تہٕ وۄنۍ چھِ مَژھ بالکل صاف و شفاف۔ اَتھ دِمہٕ بہٕ وۄنۍ کھَلنہٕ زٕ ژور۔ مِنٹَس کھنٛڈَس کَرَن بہٕ یہِ بیٚیہِ فرٛاے تہٕ اَمہِ پَتہٕ والَن بہٕ تٲو گَگہٕ پٮ۪ٹھ بۄن۔ وۄنۍ پھِرَن بہٕ یہِ مَژھ یَتھ بانَس منٛز۔ ماشاء اللہ، وٕچھتو مَژھ کِژھ سٕپیشَل بَنے۔ تہٕ اَتھ ترٛاوٕ بہٕ یہِ ٲدیُک یہِ سبزی ہُنٛد چوٗرٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ کینٛہہ مصالہٕ۔ مرژٕوانٛگُن ترٛاوٕ بہٕ اَتھ اَکھ چمچہٕ، گرم مصالہٕ اَکھ چمچہٕ، زیٖرا پوڈَر ترٛوو مےٚ اَتھ اَکھ چمچہٕ تہٕ بیٚیہِ ترٛوو مےٚ اَتھ دانہِ وَل پوڈَر اَکھ چمچہٕ۔ یہِ کَرَن بہٕ پوٗرٕ پٲٹھۍ مِکٕس۔ نُنہٕ رَژھِ ہنا تہِ ترٛاوٕ بہٕ اَتھ۔ یہِ رَلاوَن بہٕ پوٗرٕ پٲٹھۍ۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار، اگر اَمہِ کھۄتہٕ کَم مصالہٕ ترٛاوو تہٕ الگہٕ اَکھ لطف چھُ یِوان اَتھ۔ چوٗنٛکہِ میٛانہِ فیملی چھُ پَسنٛد زیادٕ مصالہٕ دار، اَمہِ کِنۍ ترٛوو مےٚ اَتھ زیادٕ مصالہٕ۔ مٔزیٖد رَلوو مےٚ اَتھ اَکھ ٹھوٗل تہِ۔ وۄنۍ ترٛوو مےٚ اَتھ بُزِتھ چَنَن ہُنٛد یہِ اَکھ چمچہٕ تہِ۔ تہٕ اَمہِ پَتہٕ کَرَن بہٕ یہِ مِکٕس۔ کَرنہٕ پَتہٕ تھاوَن بہٕ یہِ فی الحال ٹھانٛڈ دِتھ۔ یَپٲرۍ کِنۍ لاگَن بہٕ وۄنۍ اوٚکژٲرِس پٮ۪ٹھ تٲو تہٕ اَتھ ترٛاوٕ بہٕ تِلہٕ قطرٕ ہن۔ وۄنۍ کَرٕ بہٕ شروٗع یِم کباب بَناوٕنۍ۔ وٕچھتو، کباب کِتھ کٔنۍ چھَس بہٕ بَناوان۔ یِتھ کٔنۍ اَکھ ٲٹۍ پیٖر چھِ تُلان، تِتھَے کٔنۍ چھُ تُلُن اَمہِ مَژھِ منٛز اَکھ رَژھِ ہنا تہٕ اَتھ چھُ بَناوُن پیٖر ہیوٗ، پَتہٕ چھِ اَتھ دِنۍ گول شیپ۔ لۄکٕٹۍ بَناوا کباب یا بٔڑۍ بَناوا، یہِ چھِ پَنٕنۍ مرضی۔ تہٕ مےٚ بَنٲے میٖڈیَم سایِز۔ اِنشاء اللہ الرحمن، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ بَنَن کباب سٕپیشَل۔ وۄنۍ گوٚو، تۄہہِ تانۍ واتہِ کبابَن ہٕنٛز ویٖڈیوٕے یٲژ۔ تۄہہِ اگر ٹارِ کھسہِ تہٕ ویٖڈیو کٔرۍزیون لایِک تہٕ شِیَر۔ کوٚمٮ۪نٛٹ باکسَن منٛز دیٖزیو پَنٕنۍ راے تہِ۔ وۄنۍ ترٛاوَن بہٕ یَتھ تیٖلَس منٛز یہِ۔ یِتھَے کٔنۍ چھِ مےٚ سٲری کباب بَناوٕنۍ تہٕ یِم چھِ مےٚ پوٗرٕ پٲٹھۍ فرٛاے کَرٕنۍ، دۄنوٕیو اَنٛدو پھِرَن پھِرَن دِنۍ۔ وٕچھتو، یِمَن چھَس بہٕ دوٚیمہِ طرفہٕ تہِ پھِرَن دِوان۔ ماشاء اللہ، ماشاء اللہ، کباب بَنے بَڑٕ سٕپیشَل۔ وۄنۍ تُلَکھ بہٕ یِم سٲری کباب یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھتو، کباب چھِ ریڈی۔ وۄنۍ کَروکھ أسۍ یِم سٔرٕو۔ بَتَس پٮ۪ٹھ ترٛٲو مےٚ ژیٚٹنہِ رَژھِ ہنا تہٕ بیٚیہِ ترٛاوو یِم کباب پیٖس زٕ ژور۔ أسۍ ہٮ۪کو یِم کباب ژۄچہِ سۭتۍ تہِ کھٮ۪تھ، بَتَس سۭتۍ تہِ کھٮ۪تھ تہٕ لِپٹن چاے سۭتۍ تہِ ہٮ۪کو أسۍ یِم کھٮ۪تھ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو مَزٕ تہِ کِتھۍ اَصٕل چھِ کباب گٔمٕتۍ۔ گاڈٕ کبابَن کیٛاہ وَنُن چھُ، کباب چھِ بالکل سٕپیشَل گٔمٕتۍ۔ وۄنۍ وٕچھِ بہٕ مَزٕ تہِ کیُتھ چھُ گوٚمُت۔ شُکُر تٔمِس اللہ تعالیٰ ہَس کُن یُس یِمَن نعمتَن لذت چھُ بخشان۔ کباب چھِ بَڑٕ لذیذ گٔمٕتۍ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ٹرٛاے تہٕ پنٛنہِ فیملی سۭتۍ تُلۍزیو گاڈٕ کبابَن ہُنٛد لطف۔ چَنلہِ پٮ۪ٹھ اگر نٔوۍ چھِو تہٕ چَنَل کٔرۍزیو سَبسکرٛایب۔ اللہ نگہبان۔